بسم الله الرحمن الرحيم۔ آز ٲس مےٚ نِش اکھ بٕڑٕ خاتوٗنہ اکھ آمٕژ، 60 ٲسا، 65 ٲسا، 70 تہِ ہیٚکہِ ٲسِتھ۔ دوٚپُن، مُفتی صٲب، مےٚ چھُ اَکٕے تمنا، سٲنۍ گَرِکۍ بٲژ گٔژھۍ پَرٕنۍ نٮ۪ماز۔ تِم نہ حظ اکھ تہِ نٮ۪ماز پَران، تِم نہ حظ، باقٕے نہ حظ مےٚ کانٛہہ تمنا یَتھ دُنیاہَس منٛز۔ تِم نہ حظ چھِ نٮ۪ماز پَران، تِم چھِنہٕ پَرنٕے کانٛہہ اَتھٕے۔ ییٚلہِ اِنسان بوزان چھُ کہِ بے نٮ۪مٲزیَس لَگہِ سزا، کیٛاہ لَگٮ۪س؟ یہِ چھُ قرآن پاکَس منٛز، چھا کِنہٕ نہٕ؟ یُس لُکن ظُلُم کرِ، تٔمِس لگہِ سزا۔ یہِ چھُ قرآن پاکس منٛز تہِ، حدیث مبارکس منٛز تہِ۔ دۄہلہِ کھاوس تہِ لگہِ سزا، حرام خورس تہِ لگہِ سزا، یُس شراب چیٚیہِ وغیرہ ذالک زار گِنٛدِ، أمِس تہِ لگہِ سزا۔ یہِ چھُ بوزان اکھ انسان، مگر واریاہ کال چھُ گژھان، أمِس چھُنہٕ سزٕے لگان، أمِس چھُنہٕ، ؤری واد گوٚو، أمِس چھُنہٕ سزا لگان کِہیٖنۍ۔ أمِس چھُ شیطان ترٛاوان دِلس منٛز وسواس، خیال، دپان چھُس، ژےٚ گژھی نہٕ کِہیٖنۍ، ژےٚ گژھی نہٕ، نہ گوٚوُے ژےٚ از تام، نہ گوٚوُے ژےٚ۔ نتیٖجہٕ چھُ نیران، یہِ چھُنہٕ واپس پھیران۔ نہ، أمِس چھَنہٕ ندامت یِوان کینٛہہ، یہِ چھُنہٕ توبہٕ کران کینٛہہ، أمِس چھُنہٕ خوفِ خۄدا تہِ یِوان۔ کیٛازِ؟ أمِس چھُ ٹھیٖک، أمِس چھُنہٕ کِہیٖنۍ گژھان۔ تہٕ یُس اِنسان نافرمٲنی کرنہٕ پتہٕ یہِ دِلس منٛز خیال اَنہِ، مےٚ گژھِ نہٕ کِہیٖنۍ، کیٛاہ؟ یا مےٚ چھُنہٕ گژھان کِہیٖنۍ، تۄہہِ چھا دھیان مےٚ کُن؟ مےٚ چھُنہٕ گژھان۔ کِتابن منٛز چھُ لیکھِتھ، یہِ ہسا اوس ابو جہل ونان۔ کُس؟ ابو جہل اوس ونان حضرت رسول اکرم صلی اللہ علیہ وسلمن، بیٚیہِ صحابہٕ صٲبن، دپان اوس، اے محمد صلی اللہ علیہ وسلم، اگر ژٕ پٔزۍ نبی آسہِ ہیکھ، کیٛاہ آسہِ ہیکھ؟ پٔزۍ نبی۔ اور ابو جہل چھُ چٲنِس نبوتس انکار کران۔ لست مرسلا، نعوذ باللہ من، ژٕ نہ حظ چھُکھ نہٕ مرسل، ژٕ چھُکھ نہٕ نبی کینٛہہ۔ رسالتس انکار کران، چٲنِس وحدانیتس، یہِ ژٕ ونان چھُکھ وحدانیتُک سبق، تتھ سبقس کیٛاہ کران؟ انکار کران۔ سٲرسٕے انکار کران، عالمِ آخرتس کیٛاہ کیٛاہ چھُ تتہِ سٲرسٕے۔ مےٚ کیٛازِ چھُنہٕ کینٛہہ گژھان؟ کیٛاہ؟ ابو جہل اوس ونان، مےٚ کیٛازِ چھُنہٕ کینٛہہ؟ یعنی اگر ژٕ پٔزۍ نبی آسہِ ہیکھ، پتہٕ چھُکھ ژٕ ونان، اتھ گژھِ ہُہ، اتھ گژھِ یہِ، مےٚ گوٚژھ کینٛژھا گژھُن، مگر مےٚ چھُنہٕ گژھان کِہیٖنۍ، مےٚ چھُنہٕ گژھان۔ صحابہٕ صٲب ٲسۍ دپان، یا اللہ، ابو جہلس دِ سزا، ابو جہلس دِ۔ اَسہِ چھُ گژھان سزا، مُجرمے اوس۔ آیت گٔے نٲزِل، فلا تستعجلون، کیٛاہ؟ اَمیُک معنی گوٚو، صحابہٕ صٲبو، جلدی مہٕ کٔرِو کینٛہہ، کیٛاہ؟ جلدی مہٕ مچٲیِو، تُہۍ مہٕ مٔنٛگِو ابو جہلس کیُتھ سزا کِہیٖنۍ۔ أسۍ پرٛارو أمِس، أسۍ دِموس مۄہلت، وٕچھو واپس ما یی۔ آز نہ تہٕ پگاہ، پگاہ نہ تہٕ کٲلۍکٮ۪تھ۔ بنوو یہِ اصوٗل پروردگارن۔ قرآن پاکس منٛز فرمووُن، اگر مےٚ یہِ اصوٗل بنوومُت آسہِ ہے نہٕ کینٛہہ، کیٛاہ؟ کمیُک؟ انتظار کرنُک۔ لکان لزاما، فوراً آسہِ ہے پکڑ گژھان بندن، فوراً آسہِ ہے پکڑ گژھان۔ مگر مےٚ چھُ اکھ اصوٗل بنوومُت، بہٕ چھُس نہٕ جل جل بندن سزا دِوان، بہٕ چھُس انتظار کران، تِمن موقعہٕ دِوان، یِم یِن واپس، یِم یِن۔ یِہوٚے دھوکہٕ لوٚگ ابو جہلس، دۄہ کھۄتہٕ دۄہ کٔر تٔمۍ زیادَے پہن مخالفت۔ پتہٕ فرموو تٔمِس متعلق ارشاد رسول اللہ صلی اللہ علیہ وسلم، فرموو، یہِ چھُ میانہِ اُمتُک فرعون۔ کیٛاہ چھُ؟ میانہِ اُمتُک فرعون۔ یہِ اوس بوٚڑ مالدار مکہ شریفُک دوٚیمِس نمبرس پٮ۪ٹھ، مگر کھڑپونٛچ اوس گۄڈٕنِکِس نمبرس پٮ۪ٹھ۔ کھڑپونٛچ اوس۔ أمِس ٲسۍ وَنان، یہِ ہسا چھُ سید الوادی۔ سید الوادیُک معنی گوٚو، مکہ شریفٕچ یۄس وادی چھِ، وادی مکہ، اَمیُک چھُ یہِ سردار۔ اور تَمہِ ساتہٕ ٲس سردارس سۄے حیثیت آسان، یۄس بادشاہس آسان۔ کٔمِس؟ گوٚو، دوٚیمٮ۪ن لفظن منٛز، یہِ اوس بادشاہ مکہ شریفُک تَمہِ زمانہٕ۔ بیٛاکھ نۄقطہٕ چھُ لیوٚکھمُت مفسرین کرامو تفسیرس منٛز، یہِ چھُ بڑٕ حٲران کُن نۄقطہٕ۔ اُکُن اوس نہٕ ذہنٕے گژھان زانٛہہ۔ کیٛاہ؟ حضرت رسول اکرم صلی اللہ علیہ وسلم ٲسۍ دعا منٛگان، یا باری تعالیٰ، یتھ مکس منٛز چھِ زٕ شخص۔ کٔژ چھِ؟ یعنی طاقتور، پہلوان، رعب داب وٲلۍ، زبردست۔ یِمو دۄیو منٛز دِن ژٕ اکھ مےٚ۔ یِمو دۄیو منٛز دِن ژٕ اکھ۔ یعنی اگر دۄشوے یِہن تہٕ نورٌ علیٰ، اگر نہٕ دۄشوے، دۄیو منٛز گوٚژھ اکھ دِن ژٕ مےٚ۔ ناو ہٮ۪تھ چھُ دعا منٛگان رسول اللہ صلی اللہ علیہ وسلم۔ یا اللہ، یا دِن عمر ابن الخطاب، عمر ابن الخطاب رضی اللہ تعالیٰ عنہ، نتہٕ دِن عمرو ابن ہشام۔ کُس دِن؟ ابو الحکم اوس تٔمِس لقب، عمرو ابن۔ سوال چھُ، ییٚمِس متعلق دعا منٛگن رسول اللہ صلی اللہ علیہ وسلم، یہِ دِن مےٚ، یہِ دِن، سُہ کیُتھ آسہِ؟ نہ، سُہ آسیا باصلاحیت کِنہٕ آسہِ نہٕ؟ اَمیُک معنی گوٚو، تٔمِس چھِ صلٲحیت کٔرمٕژ رۄبن عطا۔ اگر سُہ کلمہٕ پرِ تہٕ تَمہِ سۭتۍ گژھِ زبردست مضبوٗطی گژھِ۔ یہِ عمرو ابن ہشام کُس اوس؟ یِہوٚے گوٚو ابو جہل۔ کُس؟ یِہوٚے گوٚو۔ یہِ لقب کٔمۍ دیُتُس؟ رسول پاک صلی اللہ علیہ وسلم فرموو، یہِ چھُنہٕ ابو الحکم کینٛہہ۔ کیٛاہ؟ یہِ گوٚو جہالتُک مول۔ یعنی کلہٕ پٮ۪ٹھ کھۄرن تام جہالتٕے جہالت، سنگ دل۔ معلوم سپدیو کہِ ابو جہلس چھِ صلٲحیت ٲسمٕژ۔ ابو جہلس چھِ، چھا کِنہٕ نہٕ؟ اگر تٔمِس صلٲحیت آسہِ ہے نہٕ کینٛہہ، سُہ آسہِ ہے نابہٕ محض، تیٚلہِ کتہِ منٛگہِ ہن رسوٗلِ پاک صٲب رۄبس یہِ دِنۍ مےٚ؟ موٚنگُکھ نا؟ معلوم سپدیو کہِ پروردگارن چھِ پرٛٮ۪تھ کٲنٛسہِ انسانس پننہِ پننہِ اعتبارٕ صلٲحیت دِژمٕژ۔ جوان چھِ سٲری، جوان چھِ۔ أکۍ سٕنٛز جوٲنی چھِ تٔمِس دوزخس واتناوان، بیٚیہِ سٕنٛز جوٲنی چھِ جنتس واتناوان۔ مال چھُ سارنٕے، قارونس تہِ اوس مال، حضرت عثمان غنیَس تہِ اوس مال۔ أکۍ سُنٛد مال چھُ أکِس جنتس واتناوان، بیٚیہِ سُنٛد مال چھُ بیٚیِس دوزخس واتناوان۔ زندگی دِژ اللہ تعالیٰ ہن سارنٕے۔ یہِ نہٕ کینٛہہ جہنمین دِژٕکھ 40 ؤری تہٕ جنتین دِتُکھ 100 ؤری، 150 ؤری۔ نہ، زندگی دِژٕکھ ییٚمِس تہِ، زندگی دِژٕکھ ییٚمِس تہِ۔ أکۍ سٕنٛز زندگی چھِ أکِس جنتس واتناوان، خۄدایس سۭتۍ رلاوان۔ بیٚیہِ سٕنٛز زندگی چھِ انسانس دوزخس واتناوان، شیطانس سۭتۍ رلاوان۔ یہِ مضموٗن چھُ شعرس منٛز فرمومُت ڈاکٹر اقبال صٲب رحمتہ اللہ علیہ۔ یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے۔ یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے۔ عمل سے زندگی بنتی ہے جنت بھی جہنم بھی۔ عملہِ سۭتۍ بنہِ أہنٛز زندگی۔ جنتٕکۍ اعمال کرِ تہٕ جنتی بنہِ، دوزخٕکۍ اعمال کرِ تہٕ دوزخی بنہِ۔ بہرحال اصوٗل کیٛاہ تھوٚوُکھ؟ فلا تستعجلون، صحابہٕ صٲبو، تُہۍ مہٕ مٔنٛگِو ابو جہلس کیُتھ سزا کِہیٖنۍ۔ بہٕ پرٛارٕ أمِس۔ پرٛاریوس کۭتِس کالس؟ 14 ؤرین پرٛاریوس۔ کٔژن؟ کُس؟ اللہ تعالیٰ پرٛاریو کٔمِس؟ ابو جہل۔ کٔژن ؤرین پرٛاریوس؟ دُنیہُک بادشاہ اگر تَمہِ دۄہ نظرن منٛز کانٛہہ انسان مجرم آسہِ، کُنہِ اعتبار دُنیہکِس بادشاہس نزدیٖک آسہِ کانٛہہ انسان کیٛاہ؟ مجرم۔ پتہٕ آسہِ تٔمِس پتہ بہٕ ہٮ۪کن یہِ رٔٹِتھ تہِ۔ سُہ پرٛارِ تٔمِس 14 ؤرین؟ 14 رٮ۪تن پرٛارِ سا؟ 14 ہفتن پرٛارِ سا؟ دی سا ڈیٖل؟ 14 دۄہن تہِ پرٛارٮ۪س نہٕ کینٛہہ تہِ۔ یہِ چھُ پروردگار۔ یہِ چھِ 14 ؤری گٔے۔ کٔژ؟ 14 ؤرین لوٚگ نہٕ کٕہٕنۍ سزا ابو جہلس، بالکل نہٕ کِہیٖنۍ۔ دپان وۄنۍ گوس کینٛہہ مالس نۄقصان، تہِ تہِ گوس نہٕ کِہیٖنۍ۔ تیرٮ۪ن تہِ گوٚو ہُرٮ۪ر، ژھاولٮ۪ن تہِ گوٚو ہُرٮ۪ر، گُپن تہِ کیٛاہ کیٛاہ اوس تٔمِس سورُے کارٕبار سورُے۔ 14 وُہٕرۍ لوٚگُس سزا۔ کۭتۍ کٲلۍ؟ 100 سونار کی ایک لوہار کی۔ 14 وُہٕرۍ لوٚگُس سزا۔ بدرس منٛز۔ کتھ منٛز؟ پتہٕ أنِکھ تُہنٛز لاش تہٕ ترٲوٕکھ کیٖرِس منٛز۔ سُہ کیوٗر چھُ آز تہِ تتہِ۔ چھُ غٲر آبادٕے، مگر چھُ۔ سُہ کتٮ۪ن چھُ؟ بدرس منٛز ییٚتٮ۪ن چھپرٕ اوسُکھ بنومُت، چھپرٕ۔ چھپرٕ گٔے پٲڑ۔ ٲسۍ نا برونٛٹھ بناوان باغن منٛز سۄ پاڑِ ہنا؟ سُہ چھپرٕ اوسُکھ بنومُت جنگ کِس موقعس پٮ۪ٹھ حضرت رسول اکرم صلی اللہ علیہ وسلم خٲطرٕ۔ بس اکے چھپرٕ۔ باقٕے صحابہٕ صٲب ٲسۍ یِتھَے کٲٹھۍ مٲدانس منٛز۔ کتھ منٛز ٲسۍ؟ مٲدانس منٛز ٲسۍ۔ خۭمہٕ وۭمہٕ ٲسۍ اڑٮ۪ن، اڑٮ۪ن نہٕ کِہیٖنۍ تہٕ بہرحال اکھ چھپرٕ۔ أتھۍ چھپرس منٛز ٲسۍ ٹھٔہرِتھ رسول پاک صلی اللہ علیہ وسلم۔ اتھ منٛز اوس یہِ چھپرٕ بنووُکھ امہِ موٗجوٗب کہِ کانٛہہ ما کرِ حضرتن حملہٕ، کیٛاہ ما کرِ؟ تیٖر تہِ ہیٚکہِ چلٲوِتھ۔ یہِ چھپرٕ اوسُکھ بنوومُت تتٮ۪ن بنٛد۔ اتھ چھپرس منٛز ٲسۍ تِمن دۄہن رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمہِ دۄہ چھپرٕ بنووُکھ تہٕ دوٚیمہِ دۄہ اوس وۄنۍ جنگ۔ تمہِ دۄہ چھُنہٕ راتس شۄنٛگمٕتۍ رسول پاک صلی اللہ علیہ وسلم کینٛہہ۔ راتس ٲسۍ تِم کران پروردگارس زارٕ پارٕ، کیازِ تعداد ٲسٕکھ واریاہ کم، 313 ٲسۍ، ہورٕ اوس لشکر واریاہ بوٚڑ۔ بیٚیہِ اوس سُہ اچانک گوٚو سُہ، سُہ اوس نہٕ تیٲری کٔرِتھ ٲسۍ نہٕ تِم آمٕتۍ۔ بہرحال، ردایہِ مُبارک اوسُکھ، ردا گٔے ژادرِ پٔٹ۔ تہبند تہِ اوس، بیٚیہِ اوس ردایہِ مُبارک پٮ۪ٹھ ٲسۍ دُعا منٛگان۔ اور اتھ چھپرس اوس نیٚبرٕ کنہِ حضرت ابابکر صدیق رضی اللہ تعالیٰ عنہ، سُہ اوس تلوار ہٮ۪تھ، کیٛاہ اوس؟ کانٛہہ ما کرِ حملہٕ۔ آوزٲری ٲسۍ کران رۄبس۔ فرموس، یا اللہ، یہِ چھِ مےٚ 14 ؤرین ہٕنٛز محنت۔ کٔژن؟ اکھ مۄٹھ کُل۔ اگر ژےٚ آز مدد کوٚرُتھ یِمن تہٕ تیٚلہِ چھُ ٹھیٖک۔ اگر ژےٚ مدد کوٚرُتھ نہٕ کینٛہہ، یِمو منٛز روزِ نہٕ اکھ تہِ زِندٕ۔ اے میانہِ پروردگار، لن تعبد ابدا، ہرگز تہٕ ہرگز کری نہٕ ژےٚ یتھ سرزمیٖنس پٮ۪ٹھ عبادت کٕہٕنۍ قیامتس تام۔ کیٛاہ؟ کیٛازِ امہِ پتہٕ کۄس جماعت انن بہٕ؟ بہرحال، دُعا چھُ منٛگان، یہِ ردایہِ مُبارک پیٚیہِ پٔتۍ کِنۍ پتھر۔ کیٛاہ پیٚیہِ؟ یہِ ژادرِ پٔٹ، دُسہٕ پٔٹ ؤنۍ توس، یہِ پیٚیہِ کیٛاہ؟ پتھ کُن پیٚیہِ۔ کیٛازِ ییٚلہِ اِنسان یِتھ کٲٹھۍ آسہِ نا، قۄدرٔتی چھِ رژھ رژھ رژھا ووٚژھ یہِ بۄن تہٕ پیٚیہِ پتھر۔ ابابکر صدیقو وٕچھ، تِمو تُج یہِ بیٚیہِ تھوٚد۔ کیٛاہ؟ تھوٚوہکھ بیٚیہِ کتھ پٮ۪ٹھ؟ شانہٕ مُبارکن پٮ۪ٹھ۔ عرض کوٚرُن، حضرت، بس کٔرِو، کیٛاہ؟ وۄنۍ مہٕ مٔنٛگِو تُہۍ زیادٕ کینٛہہ تہِ۔ کیٛازِ؟ رۄبن آسہِ دُعا قبوٗل کوٚرمُت۔ حضرت فرمووُس، بہٕ منٛگہٕ توتہِ۔ بہٕ منٛگہٕ۔ وجہ؟ ابابکر صدیقس آو اطمینان کہِ دُعا آسہِ قبوٗل گوٚمُت۔ حضرتو فرموو، یوٚتام نہٕ مےٚ پروردگار صاف وحی نٲزِل کرِ، کیٛاہ؟ دو ٹوک، توٚتام روزٕ بہٕ منٛگان۔ کیٛازِ؟ رۄب سٕنٛز بے نیازی، رۄب سٕنٛز۔ رۄب سٕنٛز کیٛاہ چھِ؟ بے نیاز پروردگار۔ اس لیے روٗدۍ برابر سحر وقتس تام منٛگان۔ سحر وقت ییٚلہِ گوٚو تہٕ وحی گٔے نٲزِل۔ کیٛاہ گٔے؟ وحی سپدے نٲزِل گٔژھِتھ، حضرت درٛاے اَمہِ چھپرٕ منٛز نٮ۪بر۔ آلو کوٚرُکھ ابا بکر صدیقس، سُہ چھُنا أتھی۔ فرموس، ابشر۔ کیٛاہ؟ ابشر یا ابا بکر۔ فرموس، بشارت بوز۔ کیٛاہ؟ خوشخبری بوز۔ دوٚپنس، کیٛاہ حض؟ دوٚپنس، پروردگارن کٔر وحی نٲزِل۔ رۄبن فرموو، سیہزم الجمع ویولون الدبر۔ امیُک معنی چھُ لشکر چھُ اتٮ۪تھ، کیٛاہ چھُ؟ 1000 نفر کم و بیش تقریباً۔ فرمووُکھ، یِمن لگہِ شکست۔ کیٛاہ؟ یِم ژلن مٲدان ترٲوِتھ، یِم ژلن۔ توٚتام روٗدۍ منٛگان۔ أتھۍ چھپرٕچہِ جایہِ بنٲوٕکھ مسجد۔ کیٛاہ؟ أتھۍ چھپرٕچہِ جایہِ۔ خبر کۭتیاہ وٕہٕرۍ پتہٕ، صدیو پتہٕ۔ تتھ مسجد تھووُکھ ناوٕے مسجد عریش۔ کیٛاہ؟ چھپرس چھِ ونان عریشٕے۔ یہِ مسجد تھووُکھ ناو عریش۔ وٕنکیٚس چھِ واریاہ وسیع مسجد، ییٚمہِ کھۄتہٕ 10 گن گٔژھ نہٕ آسٕنۍ۔ کیٛازِ وٕنکیٚس چھُنہٕ سُہ مٲدانٕے یوت کینٛہہ، وٕنکیٚس چھُ قصبہٕ۔ کیٛاہ چھُ؟ قصبہٕ حض، خبر کۭژاہ مٔشیٖد تَتہِ، بازر چھِ، کیٛاہ کیٛاہ چھُ سورُے، یِتھ کٔنۍ آسان چھُ۔ أتھۍ مسجد پاکس برونٛٹھ کَنہِ سُہ کیوٗر آز تہِ، یَتھ منٛز یہِ ابو جہل ترٛووُکھ۔ 3 دۄہن کوٚر قیام اَتہِ جنگہٕ پتہٕ رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ اوٚنُکھ تشریف تہٕ وٲتۍ اوٚتن اَتھ کیٖرِس گٔلِس پٮ۪ٹھ۔ اَتہِ کوٚرُکھ آلو ابو جہلس۔ کیٛاہ کوٚرہس؟ فرموس، اے ابو جہل، یہِ بہٕ ونان اوسُس، تہِ درٛاوا پوٚز کِنہٕ نہٕ؟ یہِ بہٕ ونان اوسُس، بہٕ چھُسا خۄداے سُنٛد نبی کِنہٕ نہٕ؟ اللہ تعالیٰ چھا وحدہ لا شریک کِنہٕ نہٕ؟ وَن، مرنہٕ پتہٕ چھا بیٛاکھ زندگی کِنہٕ نہٕ؟ تِکیٛازِ سُہ ما اوس ماننٕے؟ نہ اوس سُہ مانان وحدہ لا شریک، نہ اوس سُہ رسالت مانان، نہ اوس سُہ مانان مرنہٕ پتہٕ دُبارٕ زندٕ گژھُن، نہ اوس مانان جنت جہنمٕے۔ أمِس پیوٚو نا سورُے وٕچھُن۔ توے فرمووُکھ کہِ ییٚلہِ انسان زندٕ چھُ آسان، سُہ ہیٚکہِ نہٕ یِم چیٖز وٕچھتھٕے۔ کیٛاہ؟ نہ، زندٕ وٕچھ کیٛاہ؟ جنت وٕچھا؟ سُہ گوٚو مومِن چھُ کینٛہہ خوابا وابا وٕچھان، سُہ گوٚو الگ مسلہٕ، سُہ گوٚو باقٕے ملٲیِک یِنَس نہٕ بوزنہٕ کینٛہہ۔ جنت تہٕ جہنم وٕچھ نہٕ سُہ پننیو چشمو۔ رۄب چھُ فرماوان، ییٚلہِ مرنُک وقت چھُ واتان، کیٛاہ؟ وُنہِ چھُ آسان انسانس روح بدنس منٛزٕے۔ پروردگار چھُ تٔمِس پردٕ تُلان تھوٚد أچھو پٮ۪ٹھ۔ کیٛاہ تُلان؟ یِتھ کٲٹھۍ کٲنٛسہِ چھُنہٕ حض خۄدا بچٲوِن سۄ زال کھسان، تٔمِس چھُنہٕ بوزنہٕ یِوان۔ پتہٕ تٔمِس زال تُلان تھوٚد تہٕ پتہٕ چھُ سُہ أچھ مُژراوان، تٔمِس چھُ یِوان سورُے بوزنہٕ۔ اللہ تعالیٰ فرموو، فکشفنا عنک غطاءک فبصرک الیوم حدید۔ اے مرن والے، از تام اوس مےٚ چانٮ۪ن چشمن پٮ۪ٹھ پردٕ تروومُت۔ کیٛاہ تروومُت؟ ژےٚ اوسُے یِہوٚے یوت دُنیا یِوان بوزنہٕ، اَمہِ علاوٕ اوسُے نہٕ بوزنہٕ یِوان کِہیٖنۍ۔ ملٲیِک ٲسۍ نہٕ بوزنہٕ یِوان کِہیٖنۍ۔ قبرستانس منٛز کیٛاہ چھُ أنٛدرٕ گژھان، یہِ اوسُے نہٕ بوزنہٕ یِوان۔ کرامن کاتبین ٲیی نہٕ بوزنہٕ کِہیٖنۍ۔ لالہٕ جنتی گُزریو، ژٕ اوسُس شاندس پٮ۪ٹھ، ملٲیِک ٲیی نہٕ بوزنَے۔ تٔمِس کِتھ کٲٹھۍ نیوٗکھ روح کٔڑِتھ، تہِ تہِ آوٕے نہٕ بوزنَے۔ قبرستان چھُکھ گژھان مٲلِس فاتحہ پرنہِ، ماجہِ فاتحہ پرنہِ، أنٛدرٕ کیٛاہ حال تہِ چھِنہٕ پتہ۔ مگر از وٲژٕے ژےٚ پنٕنۍ وٲرۍ، از وٲژٕے ژےٚ۔ وَلہٕ از تُلو أسۍ چانیو چشمو پٮ۪ٹھ پردٕ تھوٚد۔ فبصرک الیوم حدید۔ وٕچھ چٲنۍ نظر کۭژاہ تیز گٔے۔ یہِ گٔے ییٖژاہ تیز، وٕنہِ چھِ أمِس روح کڑنَے۔ کیٛاہ؟ کروڑ بدٮ۪ن کِلوٗمیٖٹرن تام چھِ أہنٛز نظر گژھان۔ ستن آسمانن ہیوٚر چھِ کھسان أہنٛز نظر۔ اور أمِس چھِ ملٲیِک تہِ یِوان بوزنہٕ، أمِس کرامن کاتبین تہِ یِوان بوزنہٕ۔ بیٚیہِ یِم ملٲیِک أمِس یِن زُو کڑنہٕ خٲطرٕ، تِم چھِ لٲنہِ منٛز آسان۔ کیٛاہ؟ اکھ لٲن چھِ ییٚمہِ اَندٕ، اکھ لٲن چھِ ییٚمہِ اَندٕ۔ یِم دۄشوے لٲنہٕ چھِ یہِ وٕچھان۔ اگر یہِ ایمان وول آسہِ، اعمالِ صالحہ آسن کٔرمٕتۍ یتھ زندگی منٛز، آخرتٕچ فکر آسن کٔرمٕژ، فرمودان، أمِس چھِ یِوان تِم پننہِ شکلہِ منٛز، نوٗرٲنی شکلہِ منٛز، تاکہِ یہِ گوٚژھ نہٕ کھوژُن کینٛہہ۔ کیٛاہ؟ أمِس گٔژھ نہٕ گھبراہٹ گژھٕنۍ۔ نہ۔ سیوٚدُے کَتھا، ییٚلہِ حسیٖن جمیٖل شکلہِ منٛز آسہِ، اِنسان چھُنہٕ تیٚلہِ کھوژان۔ اس لیے چھُ وٕچھان، یہِ چھُ حٲران گژھان، مگر یِژھ شکلٕے چھَنہٕ وٕچھمٕژ، یُس نوٗرٲنی شکل۔ بیٚیہِ ییٚلہِ یِم یِوان، یِم چھِ گۄڈٕ أمِس سلام کران۔ کیٛاہ؟ سلام کرنہٕ سۭتۍ چھِ أمِس مزیٖد محبت گژھان یِمن سۭتۍ، گھبراہٹ چھَنہٕ روزان کِہیٖنۍ۔ فطری طور ما آسہِ تھوڑا سا، وۄنۍ کۄس جماعت آیہِ، یِم چھِ کران، "السلام علیکم ورحمۃ اللہ، السلام علیکم ورحمۃ اللہ، السلام علیکم۔" ییٖتۍ تِم چھِ أمِس سلام کران۔ سلام کرُن معنی گوٚو کہِ یِم چھِ أمِس سلامتی ہُنٛد دعا دِوان۔ أمِس چھِ اَمہِ سۭتۍ گژھان تقویت وغیرہ۔ اَمہِ پتہٕ چھِ دَپان، "وۄتھ کر تیٲری، نیر، وۄتھ کر تیٲری۔" مگر یہِ چھُنہٕ گۄڈٕ گژھان تیار نیرنہٕ خٲطرٕ۔ کیٛازِ؟ روح چھُ، أمِس گٔے وُمبٕر یَتھ جسمَس منٛز۔ ملک الموت علیہ السلام چھُ یِوان، سُہ چھُ بیٚہوان شاندَس پٮ۪ٹھ۔ کَتھ پٮ۪ٹھ؟ یِتھ کٲٹھۍ بٮ۪مارَس خبرِ یِنہٕ وول چھُ تھاوان کَلَس پٮ۪ٹھ اَتھٕ، یا گَریُک کانٛہہ بٲژ چھُنہ ڈٮ۪کَس پٮ۪ٹھ تھاوان اَتھٕ ہنا، وٕچھان چھُس تَپھ ما چھُس، کیٛاہ چھُس وغیرہ، مَچھِ ہنا دِوان۔ ملک الموت علیہ السلام آو، أمۍ تھوٚو أمِس کَلَس پٮ۪ٹھ اَتھٕ۔ کیٛاہ تھوٚونَس؟ پتہٕ آو نزدیٖک پہن، کنس تل ووٚننس، "السلام علیکم یا ولی اللہ، یا علیک سلام ٲسِن ژےٚ پٮ۪ٹھ، ہے خۄداے سٕنٛدۍ دوست، خۄداے سٕنٛدۍ۔" سوال، یِم چھِ سٲری خۄداے سٕنٛدۍ دوست؟ فرمووُکھ، آ، پرٛٮ۪تھ کانٛہہ ایٖمان وول چھُ خۄداے سُنٛد دوست۔ پرٛٮ۪تھ کانٛہہ ایٖمان وول چھُ۔ یہِ چھُ قرآن پاکس منٛز، الله ولي الذين آمنوا۔ اللہ تعالیٰ فرمان، ایٖمان والیو، بہٕ آسو تۄہہِ دوست۔ عقل چھِ حٲران گژھان۔ بادشاہ ونی نہٕ ہُہ مٔزوٗر چھُ مےٚ دوست۔ بادشاہ ونی نہٕ ہُہ پیان چھُ مےٚ دوست۔ ونیا؟ ہتا سُہ کتہِ حض ونہِ؟ سُہ سمجھِ پانس توہین۔ کیٛاہ سمجھِ پانس؟ بادشاہ اگر ونِس، ونہِ بادشاہ سُہ، یہِ چھُ مےٚ دوست، یا ونہِ زیادٕ کھۄتہٕ زیادٕ وزیرس۔ لۄکچہِ درجہٕ کِس ونہِ نہٕ۔ مگر پروردگار سٕنٛز شان کیٛاہ چھِ؟ یہِ چھُ أکِس انسانس ونان، یُس انسان أمۍ پٲدٕ کوٚر۔ کیٛاہ کوٚرُن؟ پٲدٕ کوٚرُن۔ کھیٛاناوان چاناوان چھُس۔ امہِ پتہٕ چھُ ونان، یہِ چھُ مےٚ دوست۔ یعنی یہِ چھُ مےٚ دوست، بہٕ چھُس اُہُنٛد دوست۔ فرمووُکھ، ییٚلہِ بندے مومن، وۄنۍ اتھ چھِ درجات، یُس بندے مومن پتہٕ خۄداے سٕنٛز پوٗرٕ فرمانبردٲری کرِ، ایمان اننہٕ پتہٕ، تٔمِس متعلق چھُ اعلان کران پروردگار، جبریل امین علیہ السلامس آلو کٔرِتھ انان، ہے جبریل، کیٛاہ حض میانہِ رۄبہ، یوٗرۍ وَل، لبیک یا رب، کیٛاہ حض میانہِ پروردگارا، کیٛاہ حض حُکم چھُ؟ فرموس، فلٲنۍ ولدِ فلٲنۍ، فلٲنۍ ولدِ، یُس فلٲنۍ گامس منٛز روزان، فلٲنۍ بستی منٛز، اہن حض پروردگار، فرموس، بہٕ چھُس تٔمِس سۭتۍ محبت کران۔ بہٕ چھُس تٔمِس سۭتۍ، کُس کران محبت؟ جبریل، ژٕ تہِ کر تٔمِس سۭتۍ محبت، ژٕ تہِ کر تٔمِس سۭتۍ۔ ادٕ کیٛاہ حض، ٹھیٖک حض میانہِ پروردگار۔ فرموس نہٕ ژٕے یوت نہٕ کینٛہہ، ستن آسمانن کر اعلان۔ ستن آسمانن کر، یہِ چھُ رٮ۪وایتس منٛز۔ ستوٕنی آسمانن نیر کر اعلان۔ تتہِ کیٛاہ اعلان چھُ کرُن؟ او ملائکو، تِم ونن، کیٛاہ حض سانہِ سردار، کیٛاہ حض سانہِ؟ کیٛازِ جبریل چھُ یِمن سردار، کٕمن؟ سارنٕے ملائکن چھُ پروردگارن تھوٚمُت زیُٹھ۔ کیٛاہ حض سانہِ سردار؟ جبریل چھُ فرماوان، فلٲنۍ ولدِ فلٲنۍ، فلٲنۍ ولدِ، ناو حض ہٮ۪وان تِہُنٛد۔ فلٲنۍ، مثلاً عبدالرحمان چھُ ناو، عبداللہ چھُس ناو، کینٛہہ چھُ، یُس ناوا آسٮ۪س، فلٲنۍ ولدِ۔ أمِس سۭتۍ حض چھُ اللہ تعالیٰ محبت کران، بہٕ تہِ چھُس کران محبت، تُہۍ سٲری کٔرِو محبت أمِس سۭتۍ۔ ادٕ کیٛاہ حض، ٹھیٖک حض۔ فرمووُکھ، اَمِکۍ اثرات چھِ پٮ۪وان وۄنۍ زٔمیٖنَس پٮ۪ٹھ۔ کَتھ پٮ۪ٹھ؟ زٔمیٖنَس پٮ۪ٹھ پٮ۪وان۔ یۄس زٔمیٖنٕچ مخلوٗق چھِ آسان، کیٛاہ چھِ آسان؟ زٔمیٖنٕچ مخلوٗق چھِنہ یِم اِنسان وِنسان، تِہِنٛدٮ۪ن دِلَن منٛز چھُ پروردگار أمِس نفرٕ سُنٛد محبت ترٛاوان۔ چاہے رشتہٕ دٲری ٲسۍتن یا متہٕ ٲسۍتن، کارٕبٲری تعلق ٲسۍتن یا متہٕ ٲسۍتن۔ یِہوٚے وجہ چھُ صحابہٕ صٲبن سۭتۍ چھُ اَسہِ محبت، چھُنہ سارنٕے؟ اَمہِ موٗجوٗب تِمن سۭتۍ اوس اللہ تعالیٰ تہِ محبت کران، جبریل تہِ تہٕ ملٲیِک تہِ تہٕ أسۍ تہِ چھِ کران۔ اولیاء کرامن سۭتۍ چھِ محبت کران، چھِنہ کران؟ اَسہِ کتہِ وٕچھے تِم؟ ہاں، اَسہِ ما چھِ وٕچھمٕتۍ تِم؟ مگر دِلن منٛز چھُ محبت۔ وجہ فرمووُکھ، چوٗنٛکہِ یِمن سۭتۍ چھُ رب العالمین محبت کران، ملٲیِک محبت کران، اس لیے دُنیاہُک پرٛٮ۪تھ کانٛہہ اِنسان چھُ یِمن سۭتۍ محبت۔ لہذا فرمووُکھ، اللہ تعالیٰ چھُ اعلان کرناوان۔ تہٕ أمِس چھُ کنس تل یِوان یہِ ملک الموت علیہ السلام، دپان چھُس، پروردگارن سوٗزُے سلام۔ کیٛاہ سوٗزنَے؟ وۄتھ سا، کر سا تیٲری۔ کیٛاہ کر؟ یعنی روحس دپان، وۄتھ نیر تہٕ أسۍ نیرو۔ جسم تھووُکھ ییٚتھی، جسم تھووُکھ۔ الحمدللہ۔ روح نیوٗکھ پانس سۭتۍ۔ کیٛاہ نیوٗکھ؟ سوال کیٛازِ؟ اتھ چھُ وجہ، انسان چھُنہٕ صرف جسمسٕے یوت ناو کینٛہہ، روحسٕے یوت چھُنہٕ ناو کینٛہہ، یِم دۄشوے ییٚلہِ رلن، کیٛاہ رلن؟ روح تہِ تہٕ جسم تہِ، تیٚلہِ چھُ انسان زندٕ۔ مگر چوٗنٛکہِ جسم بنوو پروردگارن ییٚتھۍ میٚژِ، منها خلقناکم، ییٚتھۍ میٚژِ، اس لیے ییٚلہِ یہِ گُزرِ، یہِ چھُ کرُن میٚژِ حوالہٕ۔ کٔمِس؟ نتہٕ گوٚژھ یہِ غٲب گژھُن، مگر غٲب گژھِ نہٕ۔ روح چھُیی نہٕ ییٚتیُک، تٔمِس آے ملٲیِک، سُہ نیوٗ تِمو توٗرۍ، سُہ نیوٗ تِمو۔ لہذا چھِ أمِس وَنان، وَل سا، بسم اللہ، نیر سا۔ پتہٕ چھُس آیت پران کنس منٛز، یا ایتها النفس المطمئنة ارجعی الی ربک راضیة مرضیة فادخلی فی عبادی وادخلی جنتی۔ آہا ہا ہا۔ ہمیشہٕ خٲطرٕ کیٛاہ؟ اللہ۔ ہمیشہٕ خٲطرٕ، ابداً ابدا۔ ابداً۔ کروڑ پتی ؤری گژھن۔ نہ کریس دود، نہ یِیَس بُجر، نہ آسٮ۪س سختی، نہ آسٮ۪س پریشٲنی، بالکل نہٕ کِہیٖنۍ۔ کیٛاہ؟ کٕہٕنۍ نہٕ، بالکل کانٛہہ چیٖزٕے نہٕ کِہیٖنۍ۔ بس کیٛاہ کوٚڑُکھ اُہُنٛد یہِ روح، بس بوٚرُکھ کیٛاہ ریٖشمس منٛز، کتھ منٛز؟ بیٚیہِ تورٕ گۄلاب یِوان، گۄڈٕ بَران گۄلابس منٛز، گۄلابس والان پتہٕ ریٖشمس منٛز، بیٚیہِ چھُس خۄشبوٗ آسان، بس نیران۔ امہِ ساتہٕ چھُ انسان پننِس روحس وٕچھان، اوٚتام وٕچھُن نہٕ زٕہٕنۍ۔ تہٕ حدیث پاکس منٛز چھُ روح چھُ أمِس، یہِ ہسا یہِ، مُبارک کران۔ کیٛاہ؟ یِہنٛدِس جسمس منٛز اوس، دپان چھُس، السلام علیکم، مُبارک ٲسِنۍ۔ کیٛاہ؟ پنُن پان تہِ بچووُتھ دوزخٕکہِ نارٕ نِش، بہٕ تہِ بوزنوو تۄہہِ سلام علیکم تہٕ بہٕ درٛاس۔ نیوٗ ملٲیکو پانس، نیوٗ ملٲیکو۔ یہِ چھُ وٕچھان أمِس روحس۔ توے فرمووُکھ، موٗدمٕتِس گژھن أچھ کرنہِ بنٛد۔ کیٛاہ؟ سُہ چھُ محو گژھان کٔمِس؟ روحس۔ از تام ما چھُنہٕ وٕچھمُتُے۔ بہرحال، مرنہٕ وِزِ چھُ سورُے کینٛہہ وٕچھان یہِ۔ یہِ آیت تھاوو أتھی۔ تہٕ آلو کوٚرُکھ ابو جہلس تہِ وٕچھتھا ژےٚ کِنہٕ؟ سۭتۍ چھُ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ۔ تٔمۍ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کس چھِو آلو کران؟ تُہۍ کس چھِو؟ نہ حظ، یہِ موٗدمُت چھُ ابو جہل تہٕ بیٚیہِ باقٕے تہِ، یِم تَتھ منٛز ترٛٲیِکھ۔ تہٕ یہِ کیٛاہ بوزِ؟ فرموس، یابن الخطاب۔ کیٛاہ؟ خطاب سٕنٛدِ صاحبزادہ، خطاب اوس تِمن والد صٲبس ناو، خطاب سٕنٛدِ صاحبزادہ، یِتھ کٲٹھۍ ژےٚ میون کلام بوٗزُتھ، یِتھ کٲٹھۍ میون کلام سمجھُتھ تہِ، بوزان چھُکھ میون کلام، تِتھے کٲٹھۍ بوٗز أمۍ میون کلام، سمجھُن تہِ، مگر جواب ہیٚکہِ نہٕ دِتھ کِہیٖنۍ۔ وجہ؟ فرمووُکھ، جواب ہیٚکہِ نہٕ اَمہِ موٗجوٗب دِتھ، یہِ چھُ عذابس منٛز گرفتار۔ کتھ منٛز؟ خۄدا بچٲیِن، اگر کٲنٛسہِ أکسٕے دنٛدس دود آسہِ، تٔمِس چھا کتھ بنان کرٕنۍ؟ اگر دۄیہِ ترٛہوٕنی دنٛدن دود اوسُس، سُہ کیٛاہ کرِ کتھ؟ اگر پتہٕ اوسُس یپٲرۍ کلہٕ دود تہِ أتھی، یٔڈ ٲسِس پیچ یِوان أتھی، خۄدا بچٲیِن، کلہٕ پٮ۪ٹھ نلس تام، سُہ کیٛاہ کتھ کرِ؟ تہٕ یہِ چھُ کلہٕ پٮ۪ٹھ کھۄرن تام عذابس منٛز۔ کتھ منٛز؟ برزخ کِس نارس منٛز۔ کیٛاہ کتھ کرِ؟ فرموس، یہِ ہیٚکہِ نہٕ جواب دِتھ کینٛہہ، یہِ ہیٚکہِ نہٕ جواب دِتھ۔ وۄنۍ پچھتایو ابو جہلن، مگر وقت اوس گوٚمُت۔ فرعونس پرٛاریو 40 ؤرین۔ کٔژن؟ کٔژن؟ 40 وُہٕرۍ پجو تٔمۍ کلمہٕ، مگر ییٚلہِ سُہ پھاٹنوو کتھ منٛز؟ بحرِ قلزمس منٛز۔ یہِ مضموٗن چھُ قرآن پاکس منٛز تہِ۔ خلاصہٕ درٛاو یہِ کہِ پروردگار چھُنہٕ فوراً سزا دِوان کِہیٖنۍ۔ کیٛاہ؟ اس لیے چھُ دھوکہٕ لگان انسانس، شیطان چھُس دھوکہٕ دِوان، ژےٚ گژھی نہٕ کِہیٖنۍ، بُجۍ پرسانا چھُنہٕ، نماز پَر تہٕ یا متہٕ پَر تہٕ، روزدر روز تہٕ یا متہٕ روز تہٕ، تلاوت کر تہٕ یا متہٕ کر تہٕ، فلٲنۍ فلٲنۍ گۄناہ نِش بچ تہٕ یا متہٕ بچ تہٕ، اورٕ نہ چھُنہٕ بُجۍ پرسانا۔ بس فرمو کہِ بس یِہوٚے دھوکہٕ چھُ شیطان دِوان کٔمِس؟ انسانس۔